یہِ چھےٚ سٲنۍ چینل، یہِ چھےٚ سٲنۍ چینل، یتھ ناو چھُ کشمیٖری آل is well. اکھ کٔرِو سبسکرائب، بیٚیہِ دبٲیِو بیل، یتھ ناو چھُ کشمیٖری all is well. All is well, all is well، یتھ ناو چھُ کشمیٖری آل is well. ہے رحمانہ، کُنہِ کامہِ چھُنہٕ لگان یہِ۔ ہے رحمانہ۔ وَن حظ، لال صٲب۔ ہے، گۄڈٕ وَن تہٕ ژٕ مےٚ اکھ چیٖز کَتھ۔ وَن۔ کَتہِ چھُکھ آسان؟ بہٕ حظ اوسُس اَپارِ آوُر، لال صٲب۔ کُنہِ کامہِ چھُکھ نہٕ لگان۔ وَن حظ، کیٛاہ چھُم کَرُن؟ یہِ وَن تَم، عابد صٲب کَتہِ چھُ؟ سُہ حظ چھُ اَپارِ کِنۍ آوُر۔ دوٚپُس ناد چھِ دِوان لال صٲب۔ ٹھیٖک حظ چھُ لال صٲب، بہٕ حظ وَنَس۔ تیٚلہِ کَرٕ بہٕ أمِس شیرَس فون۔ وٕچھو أمۍ کیٛاہ آسہِ کوٚرمُت۔ The number you have dialed is currently busy. أمۍ ہسا فون کیٛازِ کوٚرُن بِزی؟ خٲرٕے گوٚژھ آسُن۔ بیٛاکھ فون کَروس۔ ییٚمہِ ساتہٕ ضروٗرت چھُ آسان، اَمہِ ساتہٕ لگہِ نہٕ فون جلد کینٛہہ۔ چلو، بیٛاکھ فون کَروس۔ The number you have dialed is currently busy. Please. کیٛاہ پتہ چھُ فون کیٛازِ چھُ بِزی تھاوان۔ بیٛاکھ کال کَروس أسۍ۔ خٲرٕے گوٚژھ آسُن۔ ویسے چھُنہٕ شیر خان غلط نمبر کینٛہہ۔ آ، لوٚگ فون۔ السلام علیکم، لال صٲب۔ وعلیکم السلام، وعلیکم السلام۔ کٔرِو حظ حُکُم۔ شیر خان۔ ہے، ؤنِو حظ۔ آ، مےٚ ؤنۍ تو، تۄہہِ کٔروا کٲم؟ آ، کٲم چھےٚ کٔرِتھ۔ گٔے حظ؟ شیر خان، یہِ کتھ گژھِ تۄہہِ چتس روزٕنۍ، یہِ گژھِ نہٕ کانو کان کٲنٛسہِ خبر گژھٕنۍ۔ آ، کینٛہہ چھُنہٕ پرواے تہٕ تُہٕنٛز کٲم تہِ گژھِ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ وعلیکم السلام۔ چلو، شیر خانس سۭتۍ گٔے کتھ۔ ہے رحمان، ژٕ کیٛاہ کران اَتہِ؟ کِہیٖنۍ حظ، بس مےٚ حظ دوٚپ خبر خٲرٕے چھا۔ ژٕ چھُکھ کَن دِوان۔ بس، بس، بس۔ نیر کر عابد صٲبَس آلو۔ بس نا، أمۍ رحمانَن مہ بوٗز کینٛہہ۔ کَن اوس دِوان۔ ہے چراغ بیگاہ وٕچھ۔ خٲر صلاح، مےٚ کیٛاہ کَرِ؟ توتہِ چھُ میون غلام۔ لالا، توٚتام نہٕ بیٚہم نہٕ، یوٚتام نہٕ بہٕ ژےٚ پتہٕ روزے۔ وَنہٕ نا بہٕ عابد صٲبَس۔ پانہٕ، یہِ ما گژھِ پٕٹھٕ؟ یِمن گژھِ مٲلہِ پتھرن گرس منٛز فتنہٕ کھڑا۔ پانہٕ کیٛاہ سا کتھ؟ گۄڈٕ کیٛاہ ٲسۍ کٲشرٮ۪و کتھٕے ٲس، یوٗت کال أسۍ پتھ گٔے۔ کیٛاہ وَنہٕ بہٕ؟ یپٲرۍ چھُ أمِس گام تہِ عزت کران، غلط تہِ کرِ نہٕ یہِ کینٛہہ۔ گۄڈٕ پانہٕ بروسہٕ تہِ گژھِ نہٕ کرُن بٲیِس پٮ۪ٹھ تہِ کینٛہہ۔ نسا پانہٕ وۄتھ کر جاسوٗسی، وۄتھ پانہٕ۔ آے خۄدا۔ ژٕ کر گوٚبُر کٲم، مےٚ چھِ راتھ یارن أکۍ رۄپیَس 10-15 ٹرانسفر کٔرمٕتۍ۔ ژٕ ترٛاو گوٚبُر بینکس پٮ۪ٹھ۔ ژٕ اَنکھ کیش کٔرِتھ۔ چھا ٹھیٖک؟ اَدٕ حظ، ٹھیٖک چھُ۔ تہٕ گۄڈٕ ترٛاوکھ چَکھ ژٕ چاے کَپا تہٕ گٲڑۍ کَڑَکھ پَنٕنۍ تہٕ ہٮ۪س تھوو۔ اَدٕ حظ، کینٛہہ چھُنہٕ۔ آ، سوٲرۍ نہٕ کٕہٕنۍ تُلٕنۍ، ہا؟ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ آ۔ باقٕے پڑھاے کُن چھُکھا دھیان دِوان؟ ٹھیٖک حظ، آ۔ پَران حظ چھُس۔ گوٚو پڑھٲے چھِ ٹھیٖک چلان۔ پَنٕنۍ کِنۍ حظ چھُس ڈیلی جناب سٮ۪ٹھاہ محنت کران۔ آ، اَدٕ کیٛاہ کَرَکھ؟ اَصٕل ہے گوٚو تی۔ پَنٕنۍ کِنۍ حظ چھُس ڈیلی جناب راتھ دۄہ آسان پَران کِتاب نٔپۍ۔ ہے، اَہَن، یہِ بہٕ کران چھُس، بہٕ چھُس چانے خٲطرٕ کران۔ بہٕ چھُسا پننہِ خٲطرٕ کران؟ او رحمان۔ وَن حظ لال صٲب۔ ژےٚ کیٛازِ چھُے ٹایم لگان؟ آ، دوٚپمَے عابد صٲبا، خٲرٕے چھا؟ آز چھُکھ شِشتومُت۔ ڈیڈی، یہِ گوٚو لاک ڈاوُن سۭتۍ، لاک ڈاوُن سۭتۍ آو لَگہِ گَرسٕے منٛز، تَمے موٗجوٗب آو گژھان چھِ گَرَس منٛز یہِ صحتَس منٛز تہِ پرٛابلِم۔ ہے عابد صٲبا، ما ہےٚ فِکر وِکر۔ ژٕ چھُکھ نا أمِس رحمانَس کُن وٕچھان؟ یہِ چھُ گوٚمُت جِن ہیوٗ۔ أمِس میلان اَتہِ بِہِتھ بَتہٕ۔ ہے رحمان، ہے یہِ چھا چاے؟ کیٛاہ حظ لال صٲب؟ ہے، ژےٚ چھے کھنٛڈٕ بوٗرۍ یَتھ منٛز چھِ ٲسمٕژ۔ لال صٲب، اَتھ حظ گوٚو تہِ علاوٕے پَہم حظ۔ ہے، کِتھ پٲٹھۍ گوٚو علاوٕ؟ خبردار روٗزِ اگر باقٕے پٲٹھۍ گوٚو۔ تَلہٕ جانوَر گژھِ، چاے نہ چھِ مےٚ تَگان بَناوٕنۍ۔ 14-15 ؤری ہا گٔے ییٚتہِ۔ ڈیڈی، سہلٕے ہا چھُ، پَتہٕ نا أزِنۍ یہِ کَران۔ ہے، عابد صٲبا، ژےٚ چھیا خبر، یہِ ما چھِ کالَس کھسان؟ لالہٕ صٲبَس تہِ آسہٕ پَے اَتھ۔ یہِ پنٛنِس نیٚچوِس کُن وٕچھِ ہے۔ یہِ چھُ سرٛانٛڈٕ کَٹھ ہیوٗ۔ بہٕ چھُس أمِس پرٛوٗر ہیوٗ۔ دوٚپمَے عابد صٲبا۔ آ، وَن ڈیڈی۔ اورٕ پھیٖرُکھ ژٕ جلدی پَہمَتھ۔ اَدٕ کینٛہہ نہ چھُنہٕ۔ ہے رحمانہ، رحمانہ، ژٕ کیٛاہ سونٛچان؟ کِہیٖنۍ سا لالہٕ صٲب، بہٕ حظ وۄنۍ یہِ چیٚیہِ بیٚیہِ چاے داما۔ ہے نا، یہِ نا چیٚیہِ نہٕ وۄنۍ۔ ژوٚٹ آسا یِژٕے اَتہِ؟ مےٚ حظ ٲس رۄپیہِ 100 أنمٕژ۔ یہِ حظ اوس کمزور گوٚمُت۔ اچھا، ژٕ کر کٲم۔ تہٕ أمِس چھُ اوٗرۍ گژھُن بینکَس پٮ۪ٹھ۔ ٹھیٖک حظ چھُ۔ ژٕ تَر اَپور۔ ژٕ سپداو اَتہِ کِچنَس منٛز کٲم وٲم، پَتہٕ وٲتۍ زِ باغَس منٛز۔ کیٛاہ سا چھُ لال صٲب؟ تَتہِ کٔرۍ زِ تِمَن کُلٮ۪ن پانٛژَن چھَن گُڈٲے۔ تُل سا۔ واے خۄدایا۔ ژٕ چھُکھ کم کشر دِوان۔ تُل جان مرگا۔ یا بوز عابد صٲب۔ وَن ڈیڈی۔ پھیر اورٕ جلدی پَہمَتھ۔ اَدٕ کینٛہہ نہ چھُنہٕ۔ أمِس یہِ رحمان چھُنہ، اچھا۔ أمِس ہا ٲسۍ یہِ قدرٕے کران۔ ہے بوز عابد صٲبا، ہے ژٕ ہا چھُکھ وُنہِ راتُک بچہٕ، ہے ژےٚ چھیا خبر؟ کم کم ژوٗرٕ کرِ وُنیُک تامَتھ خۄجہِ سٕنٛدیو گرو منٛز، یِم ہا أمیٖر چھِ۔ وٕچھان چھُکھ نا ہُمِس ڈار صٲبنٮ۪ن کیٛاہ کوٚرُکھ پَرُس؟ تِمن ہا ژوٚل سُہ نوکر ہا یُس اوسُکھ تَتہِ۔ تٔمۍ ہا لوٗٹۍ تِم، یِم نہ گژھن نہٕ کلس کھلٕنۍ۔ بوزان چھُکھا؟ مےٚ چھِ پَے ڈیڈیا، یوٗتاہ یہِ سٲنِس گرس منٛز محنت چھُ کران، تیُتھ نہ آسہِ نہٕ کانٛہہ تہِ کران ڈیڈیا۔ مگر بہٕ وَنَے ژےٚ اَکھ کَتھ، أمِس رحمانَس ہا ٲسۍ زِ وۄنۍ قدرٕے کران، یہِ ہا چھِ سٮ۪ٹھاہ غریٖب۔ ہے نہ، نہ، نہ۔ ژےٚ چھیا خبر، مےٚ چھُ چانہِ نِش زندگی ہُنٛد تجرُبہٕ زیادٕ۔ ژٕ چھُکھا مےٚ ہیٚچھناوان؟ بوزان چھُکھا؟ ژٕ تھاو پننہِ کامہِ سۭتۍ کٲم۔ ژٕ وَس بینکَس پٮ۪ٹھ، تَتٮ۪ن کیش۔ اَدٕ ڈیڈیا، بہٕ نیرٕ۔ نیر سا۔ تورَے گۄڈٕ۔ نیر سا، کوٚرمَکھ خۄدایَس حوالہٕ۔ چھُنہ صلاح، بہٕ تَرٕ اَپور تہٕ بہٕ کَرٕ وضوٗ، یُتھ بہٕ نٮ۪مازِ سۭتۍ درٛاو۔ ٹھیٖک چھُ۔ آیہِ رۄبا۔ ما یہِ گوٚژھ مےٚ فون کران۔ ہیلو۔ آ جناب۔ آ، بہٕ درٛاس بینکس پٮ۪ٹھ، بہٕ سوٗزُس ڈیڈین، سوٗزُس یور بینکس پٮ۪ٹھ، اوسُم کامہِ رژھا۔ اَدٕ کیٛاہ، کینٛہہ چھُنہٕ، بہٕ کرٕ پتہٕ فون، بہٕ درٛاس گۄڈٕ بینکس پٮ۪ٹھ۔ اَدٕ سا، اَدٕ سا، اَدٕ سا، اَدٕ کیٛاہ۔ وٕچھ یِمن تہِ زٕ ہیٖرٕ۔ اَمے ساتہٕ۔ بسم اللہ۔ مسنا یہِ ہُرا پٔری کۄس چھےٚ؟ چھُنا صلاح؟ گۄڈٕ گٔے مٲلۍ سٕنٛز کٲم ترٛاوٕنۍ أتی، گۄڈٕ وٕچھٕ بہٕ یہِ کۄس چھِ۔ یُس مےٚ سۭتۍ غلط کرِ نا، تٔمۍ سٕنٛدۍ انجام چھِ آسان یِمے۔ معٲفی وٲفی چلہِ نہٕ کینٛہہ، چٲنۍ انجام چھِ یِم۔ آ، شیر خان، طاقت گوٚو واریاہ کینٛہہ۔ سٲنۍ نظر چھِ آسان گۄڈے یِمن سمگلرن پٮ۪ٹھ۔ یِمن چھنہٕ خبر شیر خانس سۭتۍ غدٲری کرٕنۍ کیٛاہ چھےٚ۔ لالا، کس تام چھُ یہِ کتھ کران؟ اتہِ چھُ کُس تانٮ۪تھ۔ اما، یہِ کس سۭتۍ چھُ یہِ کتھ کران؟ آ، کینٛہہ چھُنہٕ پرواے۔ یہِ کس سۭتۍ چھُ یہِ کران؟ یہِ کیٛاہ با چھُ کس تام سۭتۍ کران خطرناک کتھ؟ یہِ کس سۭتۍ چھُ یہِ اما کران یہِ؟ فِکرے چھُنہٕ تران اتہِ کُس چھُ یہِ۔ اما، اتہِ ژھۄپے کٔرِتھ۔